السلام علیکم۔ بادم ژوٗرس کیٛاہ چھُ ناو؟ بادم ژوٗر اوسا سکرپٹ یُس تۄہہِ ویڈیو بناوو کِنہٕ نہٕ؟ یوٗٹیوٗبُک اِنکم کوٗتاہ چھُ یِوان؟ سورُے میلہِ جواب انشاءاللہ، ویڈیوس منٛز روٗزِو بٔنِتھ۔ السلام علیکم guys, welcome to my YouTube channel guys, Kashmiri دلدار۔ بیٹا، تم سے نہ ہو پائے گا۔ بہت سارے سوال آئے، لگ بھگ 230 کوسچن ہیں، ان کا سب کا آنسر نہیں دے پایا میں، اس لیے میں نے کچھ امپورٹنٹ کوسچن جو ہے میں نے اٹھائے ہیں۔ بیٚیہِ یِم نہٕ چینل سبسکرائب چھِ کٔرمٕتۍ، سُہ کٔرِو سبسکرائب یار، دبا دو یار، لال والا جو بٹن ہے نا، دبا دو یار، سبسکرائب لال والے سے لکھا ہے، دبا دو یار۔ چلو بھائی، دیکھو اب میں کیا کرتا ہوں۔ تو پہلا کوسچن ہمارا جو ہے زاہد شاہ۔ بھائی صاحب، ویڈیو شروع کرنے سے پہلے تین بار بسم اللہ پڑھو۔ تو ٹھیک ہے، بسم اللہ، بسم اللہ، بسم اللہ۔ کشمیری فنی بوائز، آپ کا نام کیا ہے؟ بادم ژوٗر کا نام کیا ہے؟ آپ کہاں رہتے ہو؟ میرا نام عامر شمیم ہے، بادم ژوٗر کا نام وسیم ہے اور ہم رہتے ہیں بانی ملا کلگام میں۔ موریکس، your second partner's name؟ یہِ چھُ سرمایہ تیلی، مالون بسان، یُس ییٚتہِ چھوٹا سا گاؤں ہے۔ اور اس کو آپ جانتے ہو بادم ژوٗر، اس کا اصلی نام وسیم ہے، ٹھیک ہے۔ اور یہ سہیل بٹ اور یہ شاہد بٹ۔ تو اور ایک ہے مدثر، وہ یہاں ابھی نہیں ہے، اس کا کچھ کام تھا تو وہ آ نہیں پایا کسی وجہ سے۔ بٹ صاحب نے کوسچن کیا ہے، ہم نے سنا ہے کہ وہ جو کولگام ہے کولگام ڈائیلاگ ہے وہ آپ کا ہے، اگر ہے تو سنا کے دکھاؤ۔ کولگام ہے، ہیں؟ کولگام ہے، کولگام۔ کولگام ہے۔ سمجھ رہے ہو؟ سمجھ رہے ہو آپ؟ سمجھ رہے ہو؟ تو عدنان ریاض نے کہ جب آپ کے 400 سبسکرائبر تھے تب سے آپ کی ویڈیو دیکھ رہا ہوں، love you bro. Love you too یار، thank you so much, thank you so much. اقرا رشید، تُہۍ کتہِ روزان؟ بادم ژوٗر ویڈیو کا کمنٹ سیکشن میں بھی پوچھا تھا، آپ نے جواب نہیں دیا۔ أسۍ چھِ بسان کۄلگامہِ، چھُ اکھ 12 کلومیٹر دوٗر اکھ گاؤں جس کا نام ہے بانی ملا، وہاں ہم رہتے ہیں۔ احمد روف، اپنے گاؤں کے لوگوں نے بادم ژوٗر ویڈیو کے بارے میں کیا بتایا؟ سچ بتانا۔ ہیش ٹیگ زاہد صاحب، hash tag red money rounds, I am also YouTuber۔ دیکھو بھائی، لوگوں کو پتا تھا کہ یہ ویڈیو بناتے ہیں، تِمن ٲس پَے یِم چھِ ویڈیو بناوان، تِمن نیوٗ نہٕ زیادٕ یہِ سیٖریسلی کینٛہہ، تِمن دوٚپ یِم چھِ ویڈیو بناوان، یہِ چھُ بنوومُت یِمو ویڈیو۔ تہٕ باقٕے یِمو وٕچھ، تِمو دوٚپ یہِ چھُ ریئل، یِم نہ ٲسۍ زانان کینٛہہ، مگر یِمن چھِ پَے یِم چھِ ویڈیو بناوان کینٛہہ، یِمو کوٚر نہٕ زیادٕ ریسپانڈ، مطلب یِمن دیُت نہٕ زیادٕ زور کینٛہہ کہِ یِم چھِ شاید پٔزۍ پٲٹھۍ ژوٗر پھٔلمٕتۍ کینٛہہ، یِمو کوٚر سپورٹ، دوٚپُکھ ہے اَصٕل اَصٕل بنوو، اَصٕل چھُ بنوومُت۔ انسن ولاگس، تم آج بھی بادم چوری کرتے ہو اور آپ نے یہ چینل کب کھولی؟ Pick my question. بادم ژوٗر چھِنہٕ أسۍ کران کینٛہہ، سُہ اوس ویڈیو۔ چینل چھِ مےٚ کھوٗجمٕژ 2019 منٛز سعودی عربہٕ۔ بہٕ اوسُس تَمہِ ساتہٕ سعودی عرب، چینل چھِ مےٚ تَمی ساتہٕ تھٲومٕژ کھوٗلِتھ۔ پَتہٕ ٲسۍ مےٚ کینٛہہ آرٹسٹ، یِمن چھُ مےٚ فون تھوٚمُت کٔرِتھ، بہٕ واتہٕ گرٕ، انشاءاللہ أسۍ کرو پنُن پروجیکٹ اکھ شروٗع۔ تہٕ یہِ چھِ تَمی دۄہ کھوٗجمٕژ۔ لایو کسٹم، میرا نام لو سیم شاہد، سیم شاہد۔ سہیل شارٹس 100K، میرے چینل کو پروموٹ کر دو پلیز۔ چیٹنگ کرتا ہے تو، چیٹنگ، چیٹنگ، چیٹنگ کرتا ہے تو۔ نثار فاروق، آپ نے کہاں سے سٹارٹ کیا یوٹیوب جرنی؟ 6 مہینے ہو گئے۔ کٲشُر آٹو، بادم ژوٗر کا اصلی نام کیا ہے؟ اینڈ بھائی آپ رہتے کہاں ہو؟ باقی چھُ لو، لو you to. بادم ژوٗر کا اصلی نام وسیم ہے۔ سہیل رانا، بھائی آپ کو دماغ میں کب آیا ہم ویڈیو بنائیں گے؟ بھائی صاحب، میں اسکول میں بناتا تھا ویڈیو، جب کچھ ٹیچرز ڈے ہوتا تھا، کچھ بھی ہوتا تھا، میں اسکول میں بناتا تھا۔ تو لیکن اس ٹائم پہ یہ یوٹیوب کا پلیٹ فارم نہیں تھا، تو ہم کو چانس نہیں ملا تھا۔ تو لیکن اب یوٹیوب کا پلیٹ فارم آیا تو ہم نے سوچا کہ ہم اپنا ٹیلنٹ جو ہے لوگوں کو دکھائیں گے، بس یہی ہے۔ MD فیضان، آپ کا ویڈیو ایڈٹ کون کرتا ہے اور آپ کو ویڈیو کون اٹھاتا ہے؟ اور میرا نام بھی لینا، MD Faizal. سٲنۍ یِم ویڈیو چھِ، تِم چھِ ایڈٹ کران مسٹر عامر شمیم بیگ، تہٕ ویڈیو تہِ چھُ یِہوٚے تُلان۔ गजब बेइज्जती है। ٹیم کا بھی بہت ساتھ ہے، کیونکہ ہم لوگ ٹیم ورک کرتے ہیں ایک ساتھ، تو وہ بھی ہیلپ کرتے ہیں۔ میرا ٹیم ڈائریکشن میں دیتا ہوں کہ یار ویڈیو اس طریقے سے اٹھاؤ، وہ لوگ اٹھاتے ہیں، یا کوئی اس کا شاٹ ہوتا ہے تو وہ دوسرا بندہ جاتا ہے ادھر اٹھانے، ویسے ہم اٹھاتے ہیں، ٹیم ورک کرتے ہیں۔ کوئی وہ نہیں، اسکرپٹ بھی ٹیم ورک ہی لکھتے ہیں، مطلب ٹیم ورک جو ہے ٹیم ورک ہی کرتا ہے سب۔ KMR official 77، بادم ژوٗر کو کہاں سے لیا؟ پلیز میرا کوسچن پک اپ کرنا۔ بادم ژوٗر چھُ گۄڈٕنِکی پٮ۪ٹھ ویڈیوَن منٛز۔ اگر تُہۍ چینلہِ منٛز گٔژھِو، تَتہِ وٕچھِو تُہۍ فیس بُک لو پارٹ 1، پارٹ 2، پارٹ 3 منٛز گوٚو سُہ تھوڑا، اوس سُہ آوُر۔ لیکن پہلے سے ہی وہ یوٹیوب میں تھا، لیکن پھر وہ کہیں چلا گیا کچھ کارن کی وجہ سے، لیکن پھر وہ واپس آ گیا۔ تو یہی ہے۔ SKAY، سکے، MA، mental, شپ۔ ابے جلدی بول، کل صبح پنویل نکلنا ہے۔ ارے کہنا کیا چاہتے ہو؟ تو بھائی صاحب، کون سا نام ہے یہ؟ تھوڑا اچھا سا نام لکھ لیتا ہے۔ چلو، السلام علیکم۔ آپ لوگوں کو کس نے دیا یوٹیوب کا آئیڈیا اور آپ لوگوں کو کون سا ویڈیو ہٹ ہوا؟ یوٹیوب کا آئیڈیا میرا تھا اور ویڈیو جو تھا پہلے وہ وند پوٚژھ تھا۔ اگر آپ چینل میں جاؤ گے، وند پوٚژھ چھُ اَسہِ گۄڈٕنیتھ گوٚمُت video viral. Shahid gaming, write my name on hand, Shahid گیمنگ۔ یہ لو بھائی۔ DK Asim, السلام علیکم، آپ کہاں سے ہو؟ آپ کی کمائی کتنی ہوتی ہے 1 لاکھ ویوز پہ؟ DZ مینٹا، السلام علیکم، آپ دونوں کی ایج کیا ہے اور آپ کا نام؟ چلو بھائی، دیکھو اب میں کیا کرتا ہوں۔ مےٚ چھِ 22، یُس بادم ژوٗر چھُ، تٔمِس چھِ 18۔ مےٚ چھُ ناو عامر شمیم، تٔمِس چھُ ناو وسیٖم، جیسے کہ لوگ اس کو واسو ویہان بھی بولتے ہیں۔ آکاش سٹینڈز، بادم ژوٗر کا آئیڈیا کہاں سے آیا؟ بادم ژوٗر ٲسۍ مےٚ لُکھ وَنان، "ہے، ژٕ چھُکھ بناوان اِموشنل ڈرامہ، ژٕ چھُکھ وَدناوان یوت کینٛہہ، فنی بناو۔" میں نے ان کو بولا، جب میں فنی بناؤں گا، تب ریئل بناؤں گا، لوگوں کو لگے گا کہ ریئل ہے، لیکن وہ اسکرپٹڈ تھا۔ بائے بائے، ٹاٹا، گڈ بائے، گیا۔ کشمیری ڈیرلز فرام اینڈ سی۔ معاف کرنا، میں غصے میں ادھر ادھر نکل جاتا ہوں۔ فرام، کیا ہے یہ؟ بھائی، آپ مجھے بولو، شاہد بھائی ایکٹنگ کرتا ہے یا اس کو سچ میں کبھی غصہ آتا ہے؟ شاہد بھائی ایکٹنگ کرتا ہے یار، ہم لوگ ایکٹنگ میں گھس جاتے ہیں اور آپ لوگوں کو لگتا ہے شاید غصہ ہو جاتے ہیں، لیکن ایسا کچھ بھی نہیں ہے۔ وہ لوگ ایکٹنگ کرتے ہیں، ہم سب ایکٹنگ کرتے ہیں، کسی کو غصہ نہیں آتا۔ ریئل لائف میں آتا ہے کبھی کبھی، مگر ایسے نہیں۔ وانی سمیر، میرا نام وانی سمیر ہینڈ پر لکھو اور شو کرو۔ باقی چھ لو فرام کوکرناگ۔ اوکے۔ بندوق 06، اصلی بادم ژوٗر چھُکھ ژٕ، مگر ماجہِ ہٕنٛز درٛے۔ You serious? را ثاقب، آپ کو کشمیر میں فیوریٹ یوٹیوبر کون ہے؟ ریپلائی ضرور۔ سب ہے یار، سب ہے۔ مسٹر اویس بھائی، میرا کوسچن یہ ہے کہ آپ کو بادم چور کا آئیڈیا کس نے دیا اور ویڈیو ایک بناؤ سکول لائف پہ، وہ بھی کشمیری میں۔ بادم چور کا آئیڈیا میرا تھا، انشاءاللہ بنائیں گے ضرور اسکول لائف پہ۔ شیخ ارسلان، بادم چور سے میرا نام بلواؤ، ارسلان شوکت۔ ارسلان شوکت۔ صہیب بھائی، یہ بادم چور کا اور ایک ایپیسوڈ دیکھنے کو ملے گا؟ پلیز بھائی، میرا کوسچن لو۔ تین پہلے ہی بنا چکا ہوں میں یار، ایک تو چار، ایک تو فیس بک پہ ڈالا تھا، وہ ایک ہو گیا، اور اس کے علاوہ ہم نے جو ہے دو ڈال دیے ہیں۔ اب انشاءاللہ دیکھتے ہیں، انشاءاللہ ملے گا، ملے گا، ضرور ملے گا۔ شاہد ڈار بھائی، آپ کہاں رہتے ہو اور کہاں سے آیا آئیڈیا ویڈیو بنانے کا؟ لو فرام بانڈی پورہ۔ بھائی صاحب، بہٕ اوسُس بناوان ویڈیو لگ بگ 2007 پٮ۪ٹھ اوس مےٚ شوق ویڈیوَن کُن۔ بہٕ اوسُس سکوٗلَس منٛز کران کامیڈی، پتہٕ توٚر مےٚ سمجھ کہِ مےٚ پیٚیہِ یہِ لُکن نِش یہِ واتناوُن، یہِ ہر کٲنٛسہِ ہٕنٛز شیٚش۔ ژےٚ ترٛٲے مےٚ قسم۔ معاف کرنا، میں غصے میں ادھر ادھر نکل جاتا ہوں۔ Song Star Gamer, myself Pandit from Karamabad. Say cricket is not a game, it is an emotion. Love you from Karamabad. Cricket is not a game, it is an emotion. Real respect. بھائی, what about your future? I mean, are you going to continue it in future? If yes, then what changes would you like to do with your content? انشاءاللہ تھاوو کنٹینیو، بیٚیہِ کرو أسۍ کوٗشِش انشاءاللہ نوٚو نوٚو کینٛہہ اننُک۔ ٹیکنیکل زون، بس ایڈیٹنگ امپروو کرو، you guys are next level. فیضو نجار، السلام علیکم۔ وعلیکم السلام۔ اپنے کسی فرینڈ کو پرینک کال کرو، لو فرام واسی مرگ پلوامہ۔ اوکے۔ وعلیکم السلام۔ صحت چھا ٹھیٖک، اصل پٲٹھۍ؟ بس حظ دُعا۔ تُہۍ حظ چھِو چنلہِ منٛزٕے نٮ۪بر سٲری۔ کیٛازِ؟ تُہۍ نے ٹایمٕے چھِو دِوان، اللہ تعالیٰ صٲب، مےٚ ووٚنوٕ تۄہہِ راتھٕے، ژےٚ تھٲے کوسچن ژھٲنٛڈِتھ 2500 پٮ۪ٹھ 500 تام۔ تۄہہِ ژےٚ کیٛاہ دوٚپُس پتہٕ؟ شاہد بھاین کیٛاہ دوٚپُے؟ کیٛاہ ووٚن؟ ژےٚ ووٚن نا، تۄہہِ ووٚن نا، تۄہہِ نہٕ کانٛہہ اِنٹرٛسٹ چھُ، ژےٚ اوس نہٕ گرُپَس منٛز ترٛاوُن ہُہ۔ اللہ تعالیٰ ہَس منٛز ژےٚ دوٚپُے نا شاید تۄہہِ، دوٚپمَے بہٕ ترٛاوٕ ژےٚ سٲری کوسچن یِم مےٚ وۄنۍ ژھانٛڈنہٕ ٲسۍ، بہٕ ترٛاوٕ پانے واٹس ایپس۔ وۄنۍ سُہ نہ آسہِ تٔمِس نہ پانہٕ اِنٹرٛسٹ، سُہ چھُنہٕ کُنہِ نوٚنُے۔ تٔمۍ ووٚنُے نا ژےٚ کالہٕ، دوٚپمَے ہے بہٕ ترٛاوٕ پانے واٹس ایپس کوسچن۔ مےٚ دیُت ژےٚ یورے دوٚپمَے۔ تا بِہِو، تۄہہِ نہ چھُو کٲنٛسہِ فِکرِ، اللہ تعالیٰ بِہِو۔ سایلنٹ ڈائرز، قرآن پاک کی تلاوت، باقی لو فرام کشمیر۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ رش گیمر KMR۔ السلام علیکم جگر سر جی، یہ بادم چور کا آئیڈیا کہاں سے آیا؟ رپلائی ضرور جگر، لو فرام اننت ناگ۔ بادم ژوٗرُک آئیڈیا آو یتھ منٛز۔ کیٛاہ آو یتھ منٛز؟ پتہٕ گٔے أسۍ ژھُن بنٲیِتھ۔ مرنا تیرے کو ڈر نہیں لگتا؟ Islamic video creation. Tablighi جماعت پر اور ایک ویڈیو بناؤ پارٹ 2۔ بھائی صاحب، اسہِ لاگے پارٹ 2 بناوُن، مگر لگہِ ہا ؤنِتھ تتھ آیہِ تِم، اَڑٮ۪ن چھُ سونٛچ اصل، اَڑیو کٔر فون کوٚرُکھ مےٚ، ہے، یہِ کیٛاہ چھُو تۄہہِ بنومُت، یہِ چھُو تۄہہِ بنومُت عجیٖب غریٖب، یتھ چھُو تۄہہِ ترٛٲومٕتۍ یہِ میٖمٕز، یتھ چھُ تۄہہِ ترٛٲومٕتۍ کینٛہہ تام۔ تہٕ انشاءاللہ اگر بناوو أسۍ انشاءاللہ، تہٕ تتھ منٛز آسہِ نہٕ میٖمٕز ویٖمٕز کینٛہہ، سُہ بناوو أسۍ امہِ کھۄتہٕ اصل انشاءاللہ بہتر۔ انشاءاللہ یی پارٹ 2 یی، مگر واریاہ کٲلۍ، فی الحال نہٕ کینٛہہ، ونٛدس منٛز ہٮ۪کو انشاءاللہ کٔرِتھ۔ مسٹر یوٹیوبر، شادی ہوئی ہے کیا کسی کی آپ میں سے؟ ایک بندے کی ہوئی ہے بھائی۔ طاہر، طاہر 673۔ لو فرام دوڈا، بھائی جان، کیپ گوئنگ راکنگ۔ جب میں نے پہلی ویڈیو دیکھا تھا بادم چور، مجھے لگا تھا یہ سچ میں بادم چور ہے۔ دوڈا پٮ۪ٹھ چھُ لو، لو you to چھِ لالہٕ۔ دوڈا پٮ۪ٹھ چھِ کران پیار، تُہۍ تہِ دِیِو پیار یِتھَے کٲٹھۍ، انشاءاللہ۔ Love you too, bro. KMR presents, what was your parents' reaction when you first starting making video? دربدر چھُوا، حٲلۍ حٲران چھُوا، ییٚتہِ چھُنہ کٲمہ کارا چھُنہ کٕہٕنۍ۔ صُبحس چھُو نیران، شامس چھُ یِوان۔ گرِ چھِ یی وَنان، البتہ گرِکٮ۪ن ہُنٛد گژھِ سپورٹ آسُن۔ گرِکٮ۪و دیُت سپورٹ، اگر بے عزتی چھِ أسۍ کران وۄنۍ، مگر سپورٹ دیُت گرِکٮ۪و واریاہ، تیٚلی پٔچ چینل برونٛٹھ۔ احمد شاکر، برو، آپ لوگوں نے جب سٹارٹ کیا وہ والی سچویشن بتاؤ، سپورٹ پہلے سے ہی ملا؟ Please answer this. چلو بھائی، دیکھو اب میں کیا کرتا ہوں۔ بھائی جان، سپورٹ میلیو گۄڈنِکی پٮ۪ٹھ پننہِ گامُک، خاص کر پننہِ گامُک سپورٹ میلیو خطرناک۔ بہٕ چھُس پننِس گامس تہِ لو you کران۔ بیٚیہِ چھُ بیٛاکھ چیٖز، بہت مشکلوں کا سامنا کرنا پڑا، لائک کہ أڑۍ ٲسۍ باغن منٛز، أڑۍ ٲسۍ سکوٗل، مےٚ اوس نہٕ، بہٕ اوسُس پانہٕ فری، لیکن بہٕ اوسُس پتہٕ کوٗشِش کران، مگر کنٹینٹ رُکو نہٕ مےٚ کینٛہہ۔ بہٕ اوسُس 7 دۄہن منٛز اکھ ویڈیو ترٛاوان یا زٕ ویڈیو ترٛاوان 7 دۄہن منٛز، مےٚ رُکو نہٕ کنٹینٹ کِہیٖنۍ، ٹوٹلی نہٕ۔ ییٚلہِ مےٚ کنٹینٹ رُکو، تیٚلہِ پوٚکُس بہٕ برونٛٹھ۔ OS 11، السلام علیکم برو، میرا کوسچن پک کرنا پلیز، پرینک کال کرنا کسی دوست کو، بولو کہ میرے یوٹیوب چینل میں کام کرو، لو فرام کوکرناگ۔ اوکے۔ فون۔ السلام علیکم، عامر شمیم چھُس۔ صحت چھا ٹھیٖک؟ اصل پٲٹھۍ چھُکھا؟ فِٹ چھُکھا؟ کَتہِ چھُکھ؟ کَتہِ چھُکھ؟ اَوا چھُ، کَتہِ چھُکھ؟ بہٕ ہسا عامر۔ اچھا، یہِ وَن تَم، یہِ یوٗٹیوٗب چینل پٮ۪ٹھ کَرکھا کٲم؟ یوٗٹیوٗب چینل منٛز کَرکھا کٲم؟ بول رہا ہوں یار، برا لگتا ہے بھائی، آپ لوگ بھی جانتے ہو یار۔ دوٚپمَے، یوٗٹیوٗب چینل منٛز کَرکھا کٲم؟ واللہ۔ نہ، تیار چھُکھا؟ نہ، یہِ نہٕ پَتہٕ دھوکہٕ کَرٮ۪کھ۔ اَدٕ سا، چلو، چلو۔ اَوَے، ڈرٛاپ کٔرۍ جوڑا تہٕ وۄنۍ چھُ چون۔ شاہد اکرم۔ واللہ۔ کیٛازِ؟ تُل، تُل، بیٚہہ، وَلہٕ پَتہ وَنَے، پَتہ وَنَے کیٛاہ چھُ۔ Songs lover, how many girlfriends do you have? بہت تیز ہو رہا ہے۔ بھائی صاحب، اگر اَسہِ اَتھ کُن آسہِ نا خیال تھوٚمُت، تیٚلہِ آسو أسۍ یوٗٹیوٗبَس آمٕتۍ، تیٚلہِ آسہِ ہا مٔشتٕے یا تُکنُے۔ تۄہہِ پَیی چھےٚ یار، اَتھ قٕصَس چھِنہٕ أسۍ سَنان کینٛہہ۔ یوٗٹیوٗبَر چھُس بہٕ یار، بہٕ چھُس نہٕ اَتھ چیٖزَس سَنان کینٛہہ، تَتھ گٔے معٲفی۔ No, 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 I'm telling you. Prince Faisal, لو فرام اہربل اور میرا نام لینا یاور، پلیز، پلیز۔ یاور بھائی صاحب، یاور، یاور، یاور۔ Islamic video creation, prank call to any YouTuber. تو مینٹس کو میں کال کر رہا ہوں۔ السلام علیکم۔ وعلیکم السلام۔ ہے، یہِ ہسا یہِ، ژٕ چھُکھا یہِ مینٹس؟ نہ، بہٕ بہٕ چھُس رِشتہٕ دار چون۔ تم سے نہ ہو پائے گا۔ ہے! ژَٹ سا فون، ہے، کوٚت چھُکھ فون کران؟ بے، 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 بے۔ ہے، کیٛاہ، ہے، کر بہٕ سا، ہے، کر بہٕ۔ سالے کو بم سے اڑا دوں گا، ایک بار ہاتھ میں آ جائے تو۔ یہِ چھُ سُے۔ أمۍ دیُت نہٕ ریسپانڈ اورٕ کینٛہہ۔ وٕچھِو، مےٚ کَرے پرینک کال۔ میون چھُنہٕ، أمۍ دوٚپ، "ہے، کُس چھا سُہ؟ ژَٹ سا فون۔" وۄنۍ کَرٕ بہٕ بیٚیہِ اَکھ ٹراے کَرٕ بہٕ۔ ہیلو۔ ہے، فون کیٛازِ چھُکھ ژٕ ژَٹان؟ اگر نہٕ ژےٚ کَتھ چھےٚ کَرٕنۍ، ژٕ یوٗٹیوٗبر چھُکھ، بوٚڑ بار یوٗٹیوٗبر۔ ہے، بوز جِگر میٛانہِ، بہٕ چھُس دُنیاہَس کران پرینک، ژٕ کیٛاہ کَرَکھ مےٚ؟ ہے یارٕ، بہٕ نہ چھُس نہٕ پرینک وینک کران کینٛہہ، یورٕ بوز کَتھ بوز۔ ہے، ہیلو۔ وۄنۍ جانو۔ ہے، وَن، وَن، بیٚیہِ کَر سیوٚد کَتھ، مےٚ چھُنہٕ باسان، مےٚ چھُ باسان دوٗرے ژٕ چھُکھ کران، وَن۔ ہے، چونُے مَرُن ہسا اوسُس راتھ کوٚرمُت فون ییٚمِس اوسُس مےٚ۔ چٲنِس خانَس ہِروٕنۍ ناو۔ ہاں؟ دیکھو بھائی، یہ یوٹیوبر ہے، ٹھیک ہے؟ چٲنِس خانَس ہِروٕنۍ ناو۔ یہ دوسروں کو پرینک کرتا ہے، ہم جب کریں گے تو اس کا مطلب یہ ہے کہ یہ گالیاں دے گا وہاں سے، ٹھیک ہے؟ تو آپ کو سمجھ آ گیا ہوگا۔ مینٹاز چھُس بہٕ یژھان اَکٕے کَتھ وَنٕنۍ، اگر ژےٚ سۭتۍ کانٛہہ چھُ پرینک کال کران، تٔمِس گژھِ تہذیٖب سان کَتھ کَرٕنۍ۔ باقٕے چھُ لو یو یار۔ چلو، نیکسٹ کوسچن۔ WF touch, is بادم ژوٗر mentally unsound in real? بھائی صاحب، جس کو بھی لگ رہا ہے یہ مینٹلی انساؤنڈ ہے ان ریئل لائف میں، ایسا بالکل نہیں ہے۔ لنک ڈسکرپشن میں ہے، اس کی ایک چینل تھی، ریپ سٹار ہے یہ۔ محسن امین آفیشل، پلیز بھائی میرا کوسچن ضرور پک کرنا۔ Love from Anant ناگ۔ باقی اپنے سبسکرائبر کو بولو میرے چینل سبسکرائب کرو، کنٹینٹ اچھا ہی میرا الحمدللہ۔ أمۍ سٕنٛز چینل کٔر مےٚ چیک، یہِ چھُ پران نعت، تہٕ أمِس کٔرِو چینل سبسکرائب، یہِ چھُ اصل نعت پران، زبردست۔ چلو آج کے لیے اتنا ہی۔ واریاہ بایو اوس کوٚرمُت سوال کہِ یہِ بادم ژوٗر اوسا کنٹینٹ کِنہٕ یہِ اوس تۄہہِ ریئل بنومُت۔ یہِ اوس ویڈیو بنومُت اَسہِ، باقٕے اوس نہٕ کِہیٖنۍ۔ بادم ژوٗر چھُ بوے لگان، سُہ چھُ دوس، ٹیٖم ممبر چھُ، تہٕ بیٚیہِ چھِ مےٚ پانس سۭتۍ تِم ٹیٖم ممبر۔ باقٕے چینل چھِو نہٕ سبسکرائب کٔرمٕژ، چینل کٔرِو سبسکرائب۔ انشاءاللہ نوٚو کنٹینٹ یی دۄیہِ ژورِ دۄہہِ۔ ژےٚ کیٛاہ کوٚرُتھ یہِ مول سۭتۍ؟